کربلا چھُ ڈٔٹِتھ روزُن ہیٚچھناوان۔ کربلا چھُ ظٲلمس مقابلہٕ اِستاد روٗزِتھ ظٲلمس سۭتۍ پنجہ آزمٲیی ہُنٛد درس دِوان۔ کربلا چھُ شُکر ہیٚچھناوان۔ کربلا چھُ صبر ہیٚچھناوان۔ بے شُمار واریاہ سبق چھُ کربلا پرناوان اَسہِ۔ توے آو اَسہِ حُکم کرنہٕ، یہِ ییٚمِچ کربلہٕچ یاد تھٲیِو ہمیشہِ زِندَے۔ کربلا روزِ تۄہہِ ہمیشہِ سبق دِوان، یہِ ژھۄکہِ نہٕ زٕہٕنۍ۔ کُنہِ ساتہٕ چھُ کانٛہہ حوض کُنہِ جایہِ بناوان، آبہٕ حوض، تتھ آبہٕ حوضس منٛز چھُ یورے آب تراوان۔ تتھ یوٗت حوضس آب نٮ۪بر یی کڑنہٕ، تیوٗت چھُ تمہِ منٛز آب ختم گژھان، چھُ مۄکلان۔ مگر ییٚلہِ وۄنۍ اتھ حوضس کھنو، کھنو أنٛدرۍ کِنۍ، کھنو، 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 اتھ بناوو کرٛیوٗر ہیوٗ، اتہِ نیرِ آب، ناگ، اتہِ نیرِ آب۔ اتھ یوٗت أسۍ کڑو، تیٖژ گژھنس زٔمیٖن تلچہِ رگہٕ یلہٕ، یہِ ژھۄکہِ نہٕ۔ دُنیاہس منٛز چھےٚ واریاہ تحریٖک وژھمٕژ، واریاہ تحریٖک۔ کربلا چھِ لۄکٕٹ تحریٖک اکھ، سایزٕ لحاظ چھِ لۄکٕٹ۔ امہِ کھۄتہٕ چھےٚ بجہِ بجہِ تحریٖک وژھمٕژ، سایزٕ لحاظ آسہٕ تِم کربلا کھۄتہٕ بجہِ۔ مگر تِمن منٛز اوس نہٕ تیوٗت پیغام تہٕ سبق کینٛہہ یُس لُکھ یہِ ہن تُلہن۔ تِم ٲسۍ تِم حوضٕکۍ پٲٹھۍ، پیغام تُلُکھ تہٕ حوض مۄکلیو، اتہِ چھُنہٕ وۄنۍ کِہیٖنۍ۔ کربلہٕے یوت چھُ سُہ اکھ تحریٖکا اکھ، یتھ تلہٕ چھِ پیغامن ہٕنٛدۍ ناگ گٔمٕتۍ یلہٕ۔ کربلاہس چھِ تلہٕ پیغامن ہٕنٛدۍ ناگ گٔمٕتۍ یلہٕ۔ ژےٚ تہٕ مےٚ آو حُکُم کرنہٕ، پرٛٮ۪تھ ؤری روز اتھ ناگس نِشن، یوٗت تگی تیوٗت تُل، یہِ ژھۄکی نہٕ زانٛہہ۔ کربلا چھُنہٕ ژھۄکان۔ حضرت آدمس علیہ السلامس پٮ۪ٹھ وُنیُک تام، وُنکہِ پٮ۪ٹھ قیامتس تام، ییٖتیٛاہ تہِ لُکھ آیہِ، چھِ تہٕ یِن، تِم اگر سٲری ہلم دٲرۍ دٲرۍ نیرن نٮ۪بر، پتہٕ دپن، "امہِ کربلا پٮ۪ٹھ تُلو أسۍ پٲغام، سبق پننہِ خٲطرٕ۔" تِہنٛدۍ ہلم یِن بٔرِتھ، دُنیہٕکۍ ہلم یِن بٔرِتھ، مگر کربلہُک پیغام مۄکلہِ نہٕ کِہیٖنۍ۔ کربلا، یہِ تحریٖک، اتھ چھِ اکھ چیٖزا اکھ رلان قرآنِ مجیدس سۭتۍ۔ قرآن چھا ہسٹری ہٕنٛز کِتاب؟ نہ، قرآن چھنہٕ ہسٹری ہٕنٛز کِتاب کینٛہہ۔ ہسٹری چھِ اتھ منٛز، حضرت آدم سٕنٛز تٲریٖخ چھِ، حضرت نوح سٕنٛز تٲریٖخ چھِ، حضرت ابراہیم سٕنٛز تٲریٖخ چھِ، باقین انبیاہن ہٕنٛز تٲریٖخ چھِ قرآنن ؤنمٕژ، مگر ہسٹری ہٕنٛز کِتاب چھنہٕ یہِ کِہیٖنۍ۔ دپان چھِنہ أسۍ، قرآنِ مجیٖد چھُ اَسہِ ہدایت دِوان، قرآنِ مجیٖد چھُ اَسہِ پیغام دِوان، قرآنِ مجیٖد چھُ اَسہِ سیٚز وَتھ ہاوان۔ کِتھ پٲٹھۍ چھُ ہاوان؟ ییٚلہِ اَکہِ مُلکُک ٲییٖن آسان چھُ، تَتھ مُلکہٕ کِس ٲییٖنَس منٛز چھُ اصوٗل آسان لیکھِتھ، آرٹِکل آسان لیکھِتھ، اصوٗل نمبر 1، اصوٗل نمبر 2، آرٹِکل نمبر 3، آرٹِکل نمبر 4۔ یہِ چھُ آسان پرٛٮ۪تھ مُلکہٕ کِس ٲییٖنَس لیکھِتھ۔ کیٛاہ قرآنَس منٛز تہِ چھا یی لیکھِتھ؟ قرآنِ مجیدس منٛز تہِ چھِ آرٹِکل لیکھِتھ، آرٹِکل نمبر 1، آرٹِکل نمبر 2؟ نہ۔ كذلك نقص عليك من أنباء ما قد سبق وقد آتيناك من لدنا ذكرا۔ خداے تعالیٰ فرماوان پننِس ٹٲٹھِس رسوٗلس، نبی مکرم اسلامس حضرت محمد مصطفیٰ۔ دپان چھُس، یا رسول اللہ، مےٚ بوزنومکھ ژٕ پرٛانٮ۪ن نبیَن ہٕنٛز کتھ۔ ییٚلہِ أسۍ قرآنِ مجیدٕکۍ ورق پھِران چھِ، اتہِ چھِ پرٛانٮ۪ن نبیَن ہٕنٛز کتھ نیران۔ حضرت آدم سٕنٛز کتھ، حضرت نوح سٕنٛز کتھ، حضرت ابراہیم سٕنٛز کتھ، حضرت موسیٰ سٕنٛز کتھ۔ بیٚیہِ نہٕ اکے لٹہِ کینٛہہ۔ سورہ بقرس منٛز چھِ آدم سٕنٛز کتھ، پتہٕ چھِ بیٚیہِ زٕ ترٛےٚ سورہ، پتہٕ چھِ بیٚیہِ حضرت آدم سٕنٛز کتھ، پتہٕ چھِ بیٚیہِ حضرت نوح سٕنٛز کتھ۔ پھِرِ پھِرِ، پھِرِ پھِرِ، پھِرِ پھِرِ۔ خبر کیٛازِ؟ خبر کیٛازِ؟ قرآنِ مجیدس منٛز نہٕ آرٹِکل بیان گٔمٕتۍ کینٛہہ، آرٹِکل نمبر 1، آرٹِکل نمبر 2، اصوٗل نمبر 1، اصوٗل نمبر 2، نہ۔ داستان، انبیاہن ہٕنٛز داستان۔ پتہٕ آو اَسہِ حُکُم، یہِ قرآن پٔرِو تہٕ پٔرِو۔ تیٚلہِ وَنہِ ہے خۄداے تعالیٰ، اَکہِ لَٹہِ گژھِ پَرُن قرآن زِندگی منٛز، نیوٗس ختم کٔرِتھ، پتہٕ چھَنہٕ ضوٚرَتھ پَرنٕچ۔ نہ، اَسہِ آو وَننہٕ، قرآن پٔرِو، پٔرِو، پتہٕ پٔرِو بیٚیہِ، بیٚیہِ پٔرِو تہٕ پٔرِو۔ یوٗت ژوٚر پٔرِو، تیوٗت نیرِ اَمہِ منٛز کینٛہہ نتہٕ کینٛہہ۔ اگر نہٕ قرآنس منٛز اصوٗلٕے لیکھِتھ چھِ، اَتہِ چھِ داستان لیکھِتھ، اَتہِ چھِ نبیَن ہٕنٛز داستان لیکھِتھ۔ حضرت آدمن کیٛاہ کوٚر پننہِ زندگی؟ توبہٕ کِتھ پٲٹھۍ کوٚرُن؟ پھل کِتھ پٲٹھۍ کھیوٚن؟ سجدٕ کِتھ پٲٹھۍ کوٚرہس نہٕ؟ پتہٕ کِتھ پٲٹھۍ آو؟ اولادو کیٛاہ کوٚرُس؟ حضرت نوحن کِتھ پٲٹھۍ بنٲو ناو؟ یہِ چھُ سورُے دٔلیٖل، داستان قرآنس منٛز، داستان، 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 داستان۔ ژےٚ تہٕ مےٚ آو وننہٕ، یِم داستان پر، یِم داستان پر، یِم داستان پر۔ یِمو داستانو پٮ۪ٹھ تُل لیوٗر۔ لیوٗر چھو پَے کَتھ چھِ وَنان؟ أڑۍ چھِ وَنان یوٗر، أڑۍ چھِ وَنان لیوٗر۔ یوٗر چھِ وَنان نیکٹر تُلنَس۔ تُلرا یِیہِ، سۄ بیٚہہِ کُنہِ پوشَس پٮ۪ٹھ، پَتہٕ چوٗسہِ، تُلہِ لیوٗر۔ ژےٚ تہٕ مےٚ آو وَننہٕ، تیوٗت پَر قرآن، یِم داستان پَر تہٕ پَر، اَتہِ نیرِ نوٚو نوٚو لیوٗر، نوٚو نوٚو یوٗر، نوٚو نوٚو یوٗر، نوٚو نوٚو، نوٚو نوٚو، نوٚو نوٚو۔ نبیو یہِ کینٛژھا زندگی منٛز کوٚر، اَسہِ ووٚنُکھ تہِ پٔرِو، تِہٕنٛز زندگی پٔرِو قرآنس منٛز، تُہۍ لٔبِو ہدایت۔ یہِ کینٛژھا تِمو کوٚر، تُہۍ لٔبِو ہدایت۔ قرآن مجید فرماو، سورہ یوسف، آیت نمبر 111، "لقد کان فی قصصہم عبرۃ لأولی الالباب۔" قرآنس منٛز چھِ قصہٕ، حضرت یوسف سُنٛد قصہٕ، حضرت یعقوب سُنٛد قصہٕ، یِمنٕے داستانن منٛز چھِ عبرت۔ مگر کٕہٕنٛدِ خٲطرٕ؟ لِأولی الالباب۔ الباب چھو پَے کٔمِس چھِ وَنان؟ لُکن منٛز چھِ زٕ قٕسٕم۔ اکھ گوٚو اولی الالباب، بیٛاکھ گوٚو غیر اولی الالباب۔ اولی الالباب گٔے تِم لُکھ یِمن لُب آسہِ منٛز۔ الباب چھُ لُبُک جمع، لُب چھُ وَنان گوجہِ۔ گوٚو کینٛژھن لُکن چھُ گوٗج منٛز، کینٛژھن لُکن چھَنہٕ پیٚٹھمِس پوہرس منٛز گوٗج، اَتہِ چھُ ژھۄژٕ۔ قرآن مجید فرماوان، مےٚ کرِ داستان بیان حضرت آدم، حضرت شعیب، حضرت موسیٰ، حضرت ہارون سُنٛد۔ یِمن أنٛدرٕ گوٗج چھےٚ، یِمن أنٛدرٕ مغز چھِ، تِم تُلن اَمہِ پٮ۪ٹھ عبرت۔ ہے، حضرت آدمس کیٛاہ گوٚو؟ حضرت ابراہیمن کِتھ پٲٹھۍ کوٚر پنُن نیٚچوٗ قۄربان؟ حضرت ابراہیمن کۭتیاہ امتحان دِتۍ؟ توے آو اَسہِ وننہٕ، پٔرِو قرآن۔ یوٗت پٔرِو، تیوٗت نیرِو ژوٚر اَمہِ منٛز، تیوٗت نیرِ پیغام۔ اِتھے پٲٹھۍ چھُ کربلا۔ اِتھے پٲٹھۍ چھُ کربلا۔ اَسہِ آو وننہٕ، کربلا پٔرِو تہٕ پٔرِو، ؤنِو تہٕ ؤنِو، ؤری کِس ؤریَس روٗزِو وَنٲنی۔ یوٗت ؤنِو، تیوٗت نیرِ اَمہِ منٛز۔ مثال دِمہٕ بہٕ، أسۍ چھِ دۄد مَندان، دۄدَس دِوان دیوٗن، چھِنہ دِوان دیوٗن؟ یوٗت دۄدَس دیوٗن یی دِنہٕ، تیوٗت دی دۄد مٹیٖریل برونٛہہ کُن۔ کیٛاہ چھِ دِوان؟ اگر دۄدَس دیوٗن دِمو، اورٕ کیٛاہ نیرِ؟ اورٕ نیرِ تھٔنۍ۔ تھٔنی چھےٚ نیران؟ تھٔنۍ۔ گُرُس، کیٛاہ تھانۍ، کیٛاہ تھانۍ، کیٛاہ تھانۍ۔ اگر دۄدَس دیوٗن، یُتھ اَصٕل دیوٗن گژھٮ۪س، تیُتھ نیرٮ۪س اَصٕل، تیُتھ نیرٮ۪س اَصٕل۔ وۄنۍ اگر دۄد اَنو نہٕ کینٛہہ، أسۍ اَنو آبہٕ منجولا اَکھ، اَتھ منٛز ترٛاوو آب، پَتہٕ دِمو آبَس دیوٗن، تَتھ کیٛاہ نیرِ؟ أسۍ دَپو، نہ، دیوٗن دِنہٕ وول چھُنہٕ اَصٕل کینٛہہ، دیوٗن دِنہٕ وول چھُنہٕ اَصٕل کینٛہہ، أنِو بدل نفر، پہلوان، یُس اَصٕل پٲٹھۍ دیوٗن دی۔ اگر أسۍ 100 پہلوان تہِ اَنوکھ دیوٗن دِنہِ، اَتھ آبَس نیرِ نہٕ اورٕ کِہیٖنۍ۔ دیوٗن دِنہٕ والٮ۪ن چھُنہٕ خطا کینٛہہ، دیوٗن دِنہٕ والٮ۪ن، مَندَن والٮ۪ن چھُنہٕ خطا کینٛہہ۔ خطا چھُ ہُتھ چیٖزَس، یَتھ پٮ۪ٹھ یہِ مَندُن چھُ لاگان۔ چھا صحیح کَتھ؟ اَسہِ آو وَننہٕ، قرآن پٔرِو تہٕ پٔرِو، پننہِ فِکرِ ہِنٛدۍ دیوٗن دِیِو قرآنَس، مٔنٛدِو یہِ قرآن فِکرِ سۭتۍ، مٔنٛدِو۔ یوٗت اَصٕل مٔنٛدِو، تیوٗت نیرِ اَصٕل چیٖز اَمہِ منٛز۔ یِتھَے پٲٹھۍ کربلا ؤنِو تہٕ ؤنِو، یوٗت کربلاہَس تُہۍ فِکرِ ہِنٛدۍ دیوٗن دِیِو، پننہِ عقلہِ سۭتۍ مٔنٛدِو کربلا، مَندُن چھُ کربلا، تیوٗت دی کربلا پیغام یوکُن۔ تیٚلہِ کیٛاہ وجہ چھُ حضرت امام خمینی رحمتہ اللہ علیہ آو پرٛژھنہٕ، یوٗت یہِ کوٚرُتھ ژےٚ استاد، انقلاب اسلامی ایران کوٚرُتھ استاد، کہِ یتھ وۄنۍ 70 ؤری بعد، 40 ؤری بعد تہِ چھُ دُشمن کھۄژان، یہِ کتہِ اوٚنُتھ ژےٚ؟ دوٚپنکھ، ما ہرچہ داریم، ما ہرچہ داریم از عزاداری سید و شهدا داریم، از محرم و صفر داریم۔ اسہِ نِش یہِ کینٛژھا چھُ، سُہ چھُ اسہِ اوٚنمُت محرم تہٕ صفر پٮ۪ٹھے۔ یعنی اسہِ تہِ دیُت اتھ دیون، اسہِ موٚنٛد یہِ پننہِ عقلہِ سۭتۍ، پننہِ فکرِ سۭتۍ، أمۍ دیُت یورٕ پٲغام اسہِ کیٛاہ کیٛاہ چھُ کرُن برونٛہہ کُن۔ ییٚلہِ قرآن مجید انبیاہن ہٕنٛز داستان ونہِ، پتہٕ دپہِ، یہِ چھُ تُہنٛدِ خٲطرٕ ہدایت۔ تِتھے پٲٹھۍ چھُ کربلا امام حسینٕنۍ داستان بوزناوان، سُے چھُ سانہِ خٲطرٕ ہدایت بنان۔ مثال، میچ آسہِ کُنہِ ساتہٕ، ورلڈ کپ آسہِ، میچ ہسا لوٚگ، ییٚتہِ لگنہٕ پٮ۪ٹھٕ ختم گژھنس تام چھِ میچس کمنٹری یِوان وننہٕ۔ کیٛاہ کیٛاہ گوٚو، کُس کپٲرۍ چھُ پکان، کۭژاہ رن چھُ کران، کُس گوٚو آوُٹ، یہِ چھِ کمنٹری۔ ییٚلہِ میچ ختم گژھان چھُ، پتہٕ چھُ لگان أتھۍ میچس پٮ۪ٹھ ڈِبیٹ۔ پتہٕ چھِ کران ڈِسکس، بٔڑۍ بٔڑۍ گۄنمات بیٚہوان، بٔڑۍ بٔڑۍ نفر بیٚہوان، کران ڈِسکس، پتہٕ کیٛاہ گوٚو؟ اگر نہٕ ہُہ یِتھ پٲٹھۍ بال کرِ ہے، تیٚلہِ بدلہِ ہے نہٕ میچُک یہِ سلسلہٕ، تیٚلہِ زینہٕ ہن نہٕ ہُم کینٛہہ۔ یہِ کوٚر ییٚمۍ یہِ، ادٕ کوٚر یہِ۔ گٲنٛٹس تہِ چھُ ڈِبیٹ آسان، 2 گٲنٛٹن تہِ چھُ ڈِبیٹ آسان۔ پیغام کیٛاہ نیران پتہٕ تَمہِ منٛز؟ سانہِ خٲطرٕ کیٛاہ پیغام نیران؟ کِہیٖنۍ نہٕ، ٹوٹل نہٕ کِہیٖنۍ۔ گوٚو، دُنیاہَس منٛز وَسان واریاہ تحریٖکہٕ۔ کینٛہہ تحریٖک چھےٚ، یِمَن منٛز چھُ گوٗج، کینٛہہ تحریٖک چھِ، یِم ژھۄژٕ تحریٖک چھِ۔ اَتہِ چھُنہٕ أنٛدرٕ نیران کینٛہہ۔ اگر تَتھ تِمَن تحریٖکَن کوٗتاہ تہِ دیون بیٚہمو دِنہِ، اَتہِ چھُنہٕ أنٛدرٕ نیران کِہیٖنۍ۔ قرآنِ مجیدَس منٛز چھِ آیات دۄیہِ قٕسمہٕ۔ أکِس چھِ وَنان آیاتِ محکمات، اَڑٮ۪ن چھِ وَنان آیاتِ متشابہات۔ محکمات گٔے تِم آیہِ یِمن اَکُے معنی نیرِ، اَکھ معنی۔ ایاک نعبد و ایاک نستعین، اَکھ معنی۔ کینٛہہ آیتہٕ چھِ آیاتِ متشابہات، تِمن چھُنہٕ اَکُے معنی نیران کینٛہہ، تِمن چھِ نیران 10 10 معنی، 20 20 معنی۔ پرٛٮ۪تھ کانٛہہ ہٮ۪کان پننہِ اینگلہٕ معنی کٔڑِتھ۔ یِتھے پٲٹھۍ چھُ دُنیاہَس منٛز تحریٖک، موٗمٮ۪نٛٹ۔ کُنہِ موٗمٮ۪نٛٹَس چھُ اَکُے معنی تہٕ اَکُے مقصد۔ کانٛہہ تحریٖک تہٕ کانٛہہ موٗمٮ۪نٛٹ یَتھ واریاہ مقصد چھُ۔ کربلا چھِ تِموٕے موٗمٮ۪نٛٹو منٛز اَکھ موٗمٮ۪نٛٹ۔ اَتھ نیرَن کۭتیٛاہ پٲغام، اگر اَتھ فِکرِ ہِنٛدۍ دیون دِمو، اگر اَتھ فِکرِ ہِنٛدۍ دیون دِمو۔ قرآنِ مجیدن ووٚن حضرت آدم سٕنٛز دٔلیٖل، حضرت نوح سٕنٛز دٔلیٖل، حضرت ابراہیم سٕنٛز دٔلیٖل۔ پتہٕ ووٚنُن رسول کریمس سورہ ہود آیت نمبر 120، "وَكُلًّا نَقُصُّ عَلَيْكَ مِنْ أَنْبَاءِ الرُّسُلِ مَا نُثَبِّتُ بِهِ فُؤَادَكَ۔" یا رسول، ژےٚ چھے پَے مےٚ کیٛازِ بوزنومَکھ ژٕ پرٛانٮ۪ن نبیَن ہٕنٛز داستانہٕ؟ اَوٕ مۄکھٕ تاکہِ دِل بیٚہہِ ڈنٛجہِ، بامبرَکھ نہٕ کینٛہہ۔ دِل بیٚہہِ ڈنٛجہِ۔ قرآن مجید فرمان، "وَاذْكُرْ فِي الْكِتَابِ إِبْرَاهِيمَ إِنَّهُ كَانَ صِدِّيقًا نَبِيًّا۔" کتھ کٔرِو حضرت ابراہیم سٕنٛز، سُہ اوسُکھ پٔزۍ زیور نبی۔ "وَاذْكُرْ فِي الْكِتَابِ إِدْرِيسَ،" کتھ کٔرِو حضرت ادریس سٕنٛز۔ "وَاذْكُرْ فِي الْكِتَابِ مَرْيَمَ،" کتھ کٔرِو حضرت مریم سٕنٛز۔ تہٕ محرمس منٛز چھِ أسۍ کتھ کران تٔمۍ سٕنٛز یُس یِمن سارنٕے ہُنٛد وٲرِث چھُ۔ حضرت امام حسین چھُ وارث آدم صفوۃ، وارث نوح نبی، وارث ابراہیم خلیل۔ ییٚلہِ وۄنۍ حضرت آدم سٕنٛز کتھ أسۍ کرو، پتہٕ پرو تہٕ پرو قرآن، دپان تمہِ سۭتۍ لبہِ ہدایت۔ ییٚلہِ آدم سٕنٛدِس وٲرث سٕنٛز کتھ یی کرنہٕ، ییٚلہِ حضرت آدم سٕنٛدِس وٲرث سٕنٛز کتھ یی کرنہٕ، تٔمۍ سُنٛد یی پھِرنہٕ تہٕ پھِرنہٕ، تمہِ تل لبہِ نا انسان ہدایت؟ اچھا، بیٚیہِ اگر ونو أسۍ، کُنہِ دواہس منٛز چھُ پٮ۪وان سالٹ۔ یُس یہِ پیرسٹمال چھُ، اتھ منٛز چھُ پھلٲنۍ چیٖز تہِ پٮ۪وان، پھلٲنۍ چیٖز تہِ پٮ۪وان، پھلٲنۍ چیٖز تہِ پٮ۪وان، پیرسٹمال تہِ پٮ۪وان، پتہٕ پیوٚو اتھ ناو ڈولو۔ کیٛازِ؟ اتھ منٛز چھُ ہُہ تہِ، ہُہ تہِ، پیرسٹمال تہِ چھُ اتھ منٛز۔ توے پیوٚس ناو کوپار، توے پیوٚس ناو ڈولو۔ اتھ منٛز چھِ واریاہ چیٖز۔ وۄنۍ اگر ژےٚ ٹھیٖک گژھنُے چھُے، ژےٚ اوسُے تیٚلہِ اَمہِ برونٛہہ گۄڈٕ کھیوٚن ہُہ چیٖز، پتہٕ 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 گژھکھ ٹھیٖک۔ نہ، ڈاکٹرو اوٚن یہِ سورُے چیٖز ؤٹِتھ، بنووس اکھ پھوٚل۔ ژےٚ چھے نہٕ وۄنۍ ہُہ چیٖز کھٮ۪نٕچ ضوٚرتھ کینٛہہ، ژےٚ چھے نہٕ ہور گژھنٕچ ضوٚرتھ کینٛہہ۔ ژےٚ اوٚنہے سورُے چیٖرِتھ کٔڑِتھ، بنووہے اکھ پھوٚل، کھےٚ یہِ اکھ پھوٚل، ژٕ گژھکھ ٹھیٖک۔ مےٚ چھُ قرآن فرماوان، ژٕ پر، حضرت آدم سٕنٛز ذِکِر کر، ژٕ لبکھ ہدایت۔ حضرت نوح سٕنٛز ذِکِر کر ژٕ لبکھ ہدایت۔ حضرت موسیٰ، حضرت عیسیٰ، حضرت داؤد، حضرت شعیب۔ مگر کربلا چھو پَے کیٛاہ دٔلیٖل چھےٚ؟ حضرت آدم سُنٛد سُہ سورُے کارنامہٕ، حضرت نوح سُنٛد سُہ سورُے کارنامہٕ، تِہنٛز وراثت، ابراہیم سٕنٛز وراثت، یہِ سورُے گوٚو جمع أکِس نفرس منٛز۔ تاریخ دے رہی ہے آواز دم بدم، دشتِ ثبات عزم ہے دشت و بلا و غم، صبرِ مسیح و جرأتِ سقراط کی قسم، اس راہ میں ہے فقط ایک انسان کا قدم، جس کی رگوں میں آتشِ بدر و حنین ہے، جس کی رگوں میں آتشِ بدر و حنین ہے، اس سورما کا اسمِ گرامی حسین ہے۔ امہِ برونٛہہ کہِ ژٕ پرکھ ہُمِس نبی سٕنٛز داستان، حضرت ابراہیم سٕنٛز داستان، حضرت موسیٰ، تتھ چھُنہٕ شک کانٛہہ، اتہِ لبکھ ژٕ ہدایت۔ یِمن ہٕنٛز تمامن ہُنٛد وٲرِث چھُ أکسٕے جایہِ۔ اکھ نفرا ہاووے نَے ژےٚ، تٔمِس منٛز چھُ حضرت آدم سُنٛد تہِ، تٔمِس منٛز چھُ حضرت نوح سُنٛد تہِ، تٔمِس منٛز چھِ حضرت ابراہیم سٕنٛز وراثت تہِ، حضرت موسیٰ سٕنٛز وراثت تہِ، یِم سارے وراثت، حتیٰ رسول کریم سٕنٛز وراثت ہٮ۪تھ چھِ جمع أکِس نفرس منٛز، ییٚمِس وَنان چھِ حضرت امام حسین علیہ الصلوۃ والسلام۔ تہٕ قرآنن یِم تہِ پیغام ؤنۍ، قرآنن ووٚن اِکویلٹی، برابری، قرآنن ووٚن مساوات تھٲیِو، قرآن مجیدن ووٚن عبادت کٔرِو، قرآن مجیدن ووٚن پانہٕ ؤنۍ تھٲیِو ماے محبت، قرآن مجیدن ووٚن پانہٕ ؤنۍ تھٲیِو کاپریشن، قرآن مجیدن ووٚن ظٲلمس مقابل مہٕ جُکِو کِہیٖنۍ، قرآن مجیدن ووٚن مظلوٗمس بٔنِو ساتھی، قرآن مجیدن فرمو کہِ خۄداے سٕنٛز کٔرِو عبادت۔ قرآن مجیدن کیٛاہ کیٛاہ نہٕ فرمو، یِم تہِ اصوٗل قرآنن فرمٲے، امام حسینن اپنٲے تہٕ کٔرِن پانس پٮ۪ٹھ اِمپلِمنٹ سٲری 8 گٲنٛٹن منٛز کربلاہس منٛز، 8 گٲنٛٹن منٛز۔ توے آو اسہِ وننہٕ، ژٕ کتہِ گژھکھ وۄنۍ ہُہ دوا کھیٚنہِ، ہُہ دوا کھیٚنہِ، ہُہ دوا کھیٚنہِ؟ أسۍ انو تِمن تمامن نبیَن ہُنٛد وٲرِث چھُ أکسٕے جایہِ موجوٗد، ییٚمِس ونان چھِ امام حسین۔ أمۍ چھِ تِم امام حسینن سٲری کارنامہٕ دِتمٕتۍ انجام، یہِ تِمو نبیو دِتۍ پننہِ پوٗرٕ زندگی منٛز۔ أمۍ دِتۍ فقط 8 گٲنٛٹن منٛز۔ توے آو وننہٕ، کربلا تھٲیِو زندے۔ یہِ چھُ ٲخری نچوڑ قرآنُک۔ کربلا چھُ تمام نبیَن ہٕنٛز زندگی ہُنٛد نچوڑ۔ حضرت آدمن علیہ الصلوۃ والسلامن کوٚر شیطانس رمے۔ حضرت ابراہیمن، اسہِ آو وننہٕ، ییٚلہِ حجس گٔژھِو، تتہِ تہِ کٔرِو مٲرِوُن شیطان۔ امام حسینن تہِ مور کربلاہس منٛز شیطان، اکُے نہٕ کینٛہہ۔ حضرت ابراہیمس اوس اکھ شیطان برونٛہہ کنہِ، امام حسینس کۭتیاہ ٲسۍ؟ کۭتیاہن شیطانن کٔرٕن رمے دۄہس؟ أکِس دۄہس اوس کُنُے زوٚنُے استاد۔ حضرت ہاجرہ گٔے صفا پٮ۪ٹھ مروہس دورٕ دورٕ کرنہِ۔ کٔمۍ سٕنٛدِ حُکمہٕ؟ پیغمبر سٕنٛدِ حُکمہٕ۔ صفا مروہ، مروہ صفا۔ امام حسینن تہِ کوٚر کربلاہس منٛز صُبح پٮ۪ٹھ شام تام صفاہس تہٕ مروہس دورٕ دورٕ، خٲمہٕ پٮ۪ٹھٕ مٲدانِ کربلا، مٲدانہٕ پٮ۪ٹھ بیٚیہِ خٲمہٕ گاہ۔ حضرت ابراہیمن کوٚر گۄڈٕ پنُن نیٚچوٗ اکھ قۄربان خۄداے سٕنٛزِ وتہِ۔ پتہٕ دیُت نہٕ خۄدایَن سُہ قۄربان گژھنہٕ کینٛہہ، بلکہِ خۄداوندِ کریٖمن تھوٚو تمہِ بدلہٕ جانور۔ امام حسینن کوٚر نہٕ اکھ نیٚچوٗ قۄربان کینٛہہ۔ أمۍ کۭتیاہ کٔرۍ قۄربان؟ أمۍ کۭتیاہ یار تہِ، یاور تہِ، بٲے تہِ، دوس تہِ، گوٚبٕرۍ تہِ، پنُن پان تہِ، پنُن سرمایہِ تہِ، پننٮ۪ن بیٚنٮ۪ن ہٕنٛز ژادر تہِ۔ یہِ کوٚر سورُے امام حسین علیہ السلامن قۄربان۔ یہِ کینٛژھا پیغمبرو انجام دیُت پننٮ۪ن زندگین منٛز، تہِ کینٛژھا ہوو سرنامہٕ امام حسینن کربلاہس منٛز۔ قرآن کیٛاہ فرماوان؟ اِکویلٹی، برابر۔ اتہِ چھُنہٕ امیر چھُنہٕ کانٛہہ امیر، غریٖب چھُنہٕ غریٖب، سٲری چھِ ہی۔ امام حسین تہِ ہاوان برابری۔ اتہِ اوس غلام اکھ، حبشی غلام، امام حسینس لشکرس منٛز، تٔمِس اوس ناو حضرت جون۔ حضرت جون اوس 90 وُہُر بُڈٕ۔ 90 وُہُر۔ حبیب ابن مظاہر اوس 60 وُہُر۔ حضرت جون اوس 90 وُہُر۔ حضرت جون چھُ وُچھان امام حسینس علیہ الصلوۃ والسلام فرماوان، یا حسین، تُہۍ تہِ چھِو خانوادۂ رسول۔ چٲنۍ یار تہِ گٔے تھٔدۍ، بنی ہاشمٕکۍ تہِ گٔے تھٔدۍ، بہٕ گوس افریقُک غۄلام، مےٚ چھےٚ ژم تہِ کرٛہِنۍ۔ میون خوٗن کتہِ کرِ چٲنِس خوٗنس سۭتۍ مان؟ تُہۍ گٔژھِو شہیٖد، پگاہ ٲسِو تھٔدِس مقامس، بہٕ چھُس توتہِ تیُتھُے۔ امام حسین علیہ السلام ونان، ژےٚ کٔمۍ ووٚننے یہِ؟ یہِ روٗد امام حسینس ذہنس منٛز۔ ییٚلہِ پتہٕ جوانن ووٚننس، یا حسین، دِکھ نا مےٚ تہِ اجازت، بہٕ تہِ واتہٕ ہا أتھۍ مقامس، یتھ مقامس چٲنۍ یِم باقٕے واتن۔ بہٕ چھُسے اجازت دِوان، نیر گژھ۔ حضرت جوان درٛاو۔ ییٚلہِ وۄنۍ گُرِ پٮ۪ٹھٕ پتھر تہِ پیوٚو، بدن أمۍ سُنٛد آو مِٹاونہٕ، زن خوٗن گوٚو جٲری۔ تۄہہِ چھو پَے امام حسین علیہ السلامن کیٛاہ کوٚر؟ حضرت امام حسین علیہ الصلوۃ والسلام ووت حضرت جون سٕنٛدِس شاندس پٮ۪ٹھ، أمۍ سُنٛد خوٗن رلووُن پننِس خوٗنس سۭتۍ۔ یہِ کیٛازِ رلوو امام حسینن؟ قرآن فرماوان اِکویلٹی، پرٛٮ۪تھ کانٛہہ انسان کیٛاہ چھُ؟ برابر۔ برابری ہُنٛد تھوٚز مثال ہوو حضرت امام حسینن کربلاہس منٛز۔ یعنی امہِ کھۄتہٕ برابری ہیٚکہِ نہٕ بیٚیہِ کانٛہہ ہٲوِتھ۔ قرآن فرماوان، "لن تنالوا البر حتى تنفقوا مما تحبون"۔ تیٖتِس کالس ہیٚکِو نہٕ نیکی لٔبتھٕے، ییٖتِس کالس نہٕ ٹوٹھ چیٖز کٔرِو در راہِ خۄدا قۄربان۔ امام حسین چھُ ٹوٹھ تریٖن چیٖز خۄداے سٕنٛزِ وتہِ قۄربان کران۔ یعنی امہِ کھۄتہٕ ٹوٹھ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ کٔرِتھ قۄربان۔ تہٕ توٚرُو فِکرِ۔ قرآن فرماوان، "ولا تركنوا إلى الذين ظلموا فتمسكم النار"۔ ظٲلمس برونٛہہ کنہِ مہٕ جُکِو، مہٕ جُکِو، نتہٕ گٔژھِو جہنمس۔ امام حسین نہٕ ہرگز تہِ جُکان، ییٖتیٛاہ مُشکِل مصٲیِب ٲسِتھ تہِ۔ گوٚو، یِتھ پٲٹھۍ نہٕ حسین جُکیو، تَمہِ کھۄتہٕ تھٔز مثال ہیٚکہِ نہٕ بیٚیہِ کانٛہہ ہٲوِتھ۔ یِتھَے پٲٹھۍ چھُ قرآن کہِ اَکہِ اَکہِ اصوٗلٕکۍ تمام مثالہٕ امام حسین کربلاہس منٛز ہاوان بیٚیہِ 8نٕے گٲنٛٹن منٛز۔ توے چھُ کربلا معجزٕ۔ نبیو گُزٲرۍ تِم، نبیو، حضرت آدم، حضرت نوح، حضرت ابراہیم، حضرت موسیٰ، حضرت عیسیٰ، حضرت ذوالکفل، حضرت داؤد، 123,999 نبیو ہوو پننہِ پوٗرٕ زندگی سُہ کارنامہٕ۔ امام حسین ہوو 8 گٲنٛٹن منٛز کارنامہٕ۔ توے چھِ ونان سید الشہداء چھُ تِہُنٛدُے وٲرِث، وراثت چھَس تِہنٛزٕے تٔرمٕژ۔ گوٚو قرآن آو اَسہِ وننہٕ، پٔرِو تہٕ پٔرِو، قرآن دِیو ہدایت، کربلا ؤنِو تہٕ ؤنِو، کربلا دِیو ہدایت۔ توے چھِ أسۍ پرٛٮ۪تھ ؤریہِ گۄرے محرم ووت، امام بارن ہٕنٛدۍ دروازٕ گژھان یَلہٕ۔ کانٛہہ چھُنہٕ گرِ بیٚہوان۔ أسۍ چھِ خۄدایَن لٲگمٕتی أتھۍ سۭتۍ تہٕ دُعا تہِ چھِ منٛگان، أسۍ گژھو لگنی أتھۍ سۭتۍ۔ أسۍ گژھو عُمرِ أتھۍ سۭتۍ روزٕنۍ۔ سٲنۍ بچہِ چھِ زٮ۪وان تہِ یِتھَے پٲٹھۍ، دۄد تہِ چٮ۪وان امام بارگاہنٕے منٛز، ذِکرِ حسین بوزان بوزان۔ اَسہِ گژھِ موت تہِ یِنۍ، مرُن تہِ گژھو أتھۍ دٲیرس پٮ۪ٹھٕے۔ یِہوٚے گژھِ سون آسُن انجام تہِ، آغاز تہِ۔ زیارت عاشورہ ییٚلہِ پران چھِ أسۍ، تتھ زیارت عاشورس منٛز چھِ أسۍ خۄداوندِ کریٖمس دُعا کران، "اللہم اجعل محیای محیا محمد و آل"۔ خۄدایا، سٲنۍ زندگی بناو برابر محمد و آل محمدن ہِش۔ "و مماتی ممات محمد و آل"، بیٚیہِ سون مرُن تہِ گژھِ آسُن تِہنٛدی پٲٹھۍ۔ سٲنۍ زندگی تہِ گژھِ آسُن محمد و آل محمدن ہِش، سون مرُن تہِ گژھِ آسُن محمد و۔ کربلُک واقعہ گوٚو۔ امام سجاد، امام محمد باقر، حضرت امام جعفر، تمام امامو روٗدۍ أتھۍ پٮ۪ٹھ زور دِوان، یہِ تھٲیِو زِندَے، یہِ تھٲیِو زِندَے۔ فرماوان شیٚیِم سرکارِ ہدایت حضرت امام جعفر صادق۔ احیوا امرنا، سون امر تھٲیِو زِندَے، سون حُکم تھٲیِو زِندَے، سٲنۍ کتھ تھٲیِو زِندَے۔ رحم اللہ من احیا امرنا، خۄداے کٔرِن تٔمِس پٮ۪ٹھ رحم ییٚمۍ سون امر تھوو۔ چھُنہ کُنہِ ساتہٕ یِوان وننہٕ، ہے، ؤری کِس ؤریَس چھُو تُہۍ یی۔ عزادٲری تھٲیِو محرمس تہٕ صفرس تام محدوٗد، پتہٕ کٔرِو ؤریَس پنُن کار۔ نہ، نہ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ کار کرُن۔ سٲنۍ عبادتٕے چھِ امام حسینس ودُن۔ سٲنۍ زندگی چھِ سید الشہداہس ودُن۔ باقٕے کار گژھن، سٲری چھِ کران۔ کانٛہہ چھا فاقے روزان؟ کانٛہہ چھا فاقے روزان؟ حقیقی زندگی چھِ امام حسین دروازٕ۔ ییٚتٮ۪ن صادق آلِ محمد فرماوان، احیوا امرنا، سون امر تھٲیِو ہمیشہِ زندَے۔ بٔڑۍ بٔڑۍ مراجع ٲسۍ، تِم تہِ سَنیو مجتہدو منٛز، خاص کر حضرت آیت اللہ قاضی، آیت اللہ شوستری، آیت اللہ خوئی، آیت اللہ کوہستانی، یِم ٲسۍ ؤری کِس ؤریَس پرٛٮ۪تھ شبِ جمعہ پننہِ گرِ مجلسِ امام حسین برگزار۔ پرٛٮ۪تھ شبِ جمعہ۔ محرم، صفر، ربیع الاول، ربیع الثانی، جمادی الاول، رجب، شعبان، رمضان، شوال، ذی القعدہ، ذوالحجہ۔ ؤری کِس ؤریَس لگاتار کُنہِ وقفہٕ روٚستُے۔ عزادٲری چھنہٕ محرمس صفرس منٛز محدوٗدٕے، یہِ چھنہٕ اتھ تام محدوٗد کینٛہہ، بلکہِ یتھ منٛز چھِ رِنِو گژھان، بیٚیہِ گژھان تازٕ، پکان چھِ أسۍ بیٚیہِ ؤریس پکناوان بیٚیہِ یِہوٚے۔ مےٚ چھِ وٕچھمٕتۍ کۭتیاہ تِم صاحبِ معرفت نفر، یِم خانٛدرٕ وِزِ مٲنٛزِ رٲژ منٛز چھِ مرثی پران۔ خبر تُہۍ ٲسۍوُکھ تِم زانان، بہٕ چھُسکھ زانان۔ خانٛدرس منٛز ذِکرِ مصائب سید الشہداء انجام دِوان۔ مہراز نیرنس وِزِ امام حسینن یِم کلامہٕ پران۔ عزادٲری چھنہٕ فقط سوگ کینٛہہ، یہِ چھُ احیوا امرنا، یعنی امر تھٲیِو زِندَے۔ پتہٕ فرمو امامن، یتعلم علومنا ویعلمها الناس، سٲنۍ علم ہیٚچھِو، سٲنۍ علم ؤنِو لوٗکن۔ سٲنۍ علم ؤنِو لوٗکن۔ پٔرِو صلوات ہا۔ اکھ واقعہ اکھ چھُ مےٚ تٔمۍ لیوٗکھمُت۔ اکہِ دۄہ چھُ صادق آلِ محمد حضرت امام جعفر صادق علیہ الصلوۃ والسلام بِہِتھ، أتھۍ منٛز آو اکھ ذاکرہ اکھ، نوحہ خوانہ اکھ۔ تٔمِس اوس ناو جعفر عفان۔ بٔڑۍ بٔڑۍ ذٲکِر ٲسۍ تِمن دۄہن، بٔڑۍ بٔڑۍ نوحہ خوان ٲسۍ۔ أڑۍ ٲسۍ مشہوٗر، أڑۍ ٲسۍ گوٚم، دہبلِ خزاعی، جعفر عفان، یِم ٲسۍ بٔڑۍ بٔڑۍ، بڑِ بڑِ ذٲکرن منٛز یِوان ماننہٕ۔ یُتھُے کانٛہہ تہِ ذٲکِر بَر اَژِ ہے، اگر امام جعفر صادق ممبرس پٮ۪ٹھ آسہِ ہے، سُہ اوس ممبر پٮ۪ٹھ بۄن وسان، ذٲکِر اوس کھالان پننہِ جایہِ ممبرس۔ اَکہِ دۄہ چھُ امام صادق بِہِتھ، أتھۍ منٛز ژاو ذٲکِر، أمِس چھُ ناو جعفر عفان۔ امام صادق علیہ السلام فرموس، جعفر، تلہ میٲنِس جدس امام حسین علیہ السلام سٕنٛدۍ مصٲیب بوزناو۔ ییٚتہِ چھُ دوس آمٕتۍ یِم ودان۔ کیازِ ودُن چھُ، بہرحال چھُ عبادت اکھ۔ مےٚ چھُ دوس آمٕتۍ یِم ودان۔ دپان جعفر عفانن پرِ تِژھ مرثی، تیُتھ نوحہ کوٚرُن، اتہِ گوٚو پوٗرٕ مجلس منٛز گِریہ۔ پوٗرٕ مجلس منٛز گوٚو گِریہ۔ تمام چھِ زارو قطار ودان، زارو قطار ودان۔ ییٚلہِ وۄنۍ گِریہ مۄکلیو، سید الشہداء حضرت امام جعفر صادق علیہ السلام ووٚننس، جعفر، ما من احد قال فی الحسین شعرا فبکا و ابکا۔ یُس تہِ انسانا شعرا بوزناوِ، مصرع بوزناوِ، پتہٕ ودِ تہٕ ودناوِ۔ وارٕ بوٗزِو یہِ حدیث۔ صادق آلِ محمد چھُ فرماوان جعفر عفانس، أمِس ذٲکرس۔ دپان چھُس، جعفر، ما من احد قال فی الحسین شعرا فبکا و ابکا۔ اگر کانٛہہ تہِ انسانا کانٛہہ مصرع بوزنایہِ، پتہٕ ودِ تہِ تہٕ بیٚیہِ ودنایہِ تہِ۔ عجیب حدیث چھُ یہِ۔ الا اوجب اللہ لہ الجنہ، خداوند کریم چھُ أمِس پٮ۪ٹھ جنت کران وٲجِب۔ اتھ منٛز چھُنہٕ کانٛہہ شک، کانٛہہ تہِ شک چھُنہٕ اتھ منٛز۔ ییٚلہِ تہِ کانٛہہ انسان مجلس امام حسینس منٛز دٲخل گوٚو، أمِس پٮ۪ٹھ چھُ حکمِ توبہ گژھان لاگو۔ حکمِ توبہ۔ الگ الگ انسانس پٮ۪ٹھ چھُ الگ الگ حکم گژھان لاگو۔ کُنہِ ساتہٕ نفر آسہِ نیٚبرٕ کنہِ، یہِ ونہِ اپُز۔ مےٚ دِژ کٲنٛسہِ تھپھ، پوٚتُس ژوٚلُس رۄپیہِ 10 ہٮ۪تھ۔ دپان، أمِس چھُ مےٚ گژھان حکمِ کفر لاگو، ییٖتِس کالس نہٕ بہٕ توبہٕ کرٕ۔ مےٚ زن تُج أکۍ سٕنٛز کتھ، ؤنِم بیٚکِس، تُلنووُم پانہٕ ؤنۍ فساد، تُلنووُم لڑٲے۔ أمِس چھِ گژھان حکمِ نفاق مےٚ پٮ۪ٹھ لاگو، ییٖتِس کالس نہٕ بہٕ توبہٕ کرٕ، یا ییٖتِس کالس نہٕ بہٕ نٮ۪ماز پرٕ، یا بیٚیہِ یِمہٕ ہُتھ دٲیرس منٛز، کتھ اسلام کِس دٲیرس منٛز۔ ییٚمہِ وِزِ وۄنۍ ذِکرِ سید الشہداء چلان آسہِ کُنہِ امام بارگاہس منٛز، پتہٕ یی کانٛہہ انسان تہٕ بیٚہہِ، أمِس پٮ۪ٹھ چھُ آٹومیٹِکلی حکمِ توبہ گژھان لاگو۔ ییٖتِس کالس نہٕ یہِ گۄناہ کرِ بیٚیہِ کانٛہہ، پتہٕ نیرِ اَمہِ حکمِ توبہ منٛز بیٚیہِ واپس نٮ۪بر۔ یہِ چھَنہٕ سہل کتھا کینٛہہ۔ یہِ چھُنہٕ زیٚوِ پھِرُن کینٛہہ۔ اگر اہل تشیع منٛز فقط شیعہ عوام یوت آسہِ ہا کران حسین حسین، دپو یِم چھِ شیعہ عوام، یِمن چھُنہٕ کتابن منٛز یوٗت لیکھِتھ کینٛہہ، یہِ چھُ وۄنۍ لُکن جذبات ہا۔ شیعن منٛز چھُ ساروی کھۄتہٕ تھوٚد مقام عٲلمن۔ عوام کھۄتہٕ تھوٚد مقام کٔمِس چھُ؟ عٲلمس۔ علماہو منٛز کٔمِس چھُ تھوٚد مقام؟ یُس مجتہد آسہِ۔ مجتہدو منٛز کٔمِس چھُ تھوٚد مقام؟ یُس مرجع آسہِ، ییٚمِس کُن سٲری رجوع کرن۔ بیٚیہِ یُس اعلم آسہِ، اعلم آسہِ، جامع شرائط آسہِ۔ ییٚلہِ محرم واتان چھُ، پتہٕ یِہوٚے اعلم، یِہوٚے جامع شرائط، عمام والان بۄن، ننہٕ وورُے نیران خاک برسر کٔرِتھ۔ گوٚو، اتہِ چھنہٕ یہِ دلیٖل، یہِ چھُنہٕ لُکن ہٕنٛدۍ جذبات کینٛہہ، یہِ چھُ امامو دیُتمُت باضٲبطہٕ پروگرام اکھ، یہِ تھٲیِو جٲری۔ اتھ چھو اہمیت واریاہ زیادٕ۔ فرماوان صادق آل محمد حضرت امام جعفر صادق۔ امام کائنات صادق آل محمد فرماوان، ییٚتٮ۪ن تہِ مجلس حسین برگزار گژھِ، ییٚتٮ۪ن تہِ، حالانکہ امام بارگاہ چھُ اکھ ییٚتٮ۪ن تجمع گژھان، بیٚیہِ چھُ آمُت زور دِنہٕ گرن منٛز تہِ کٔرِو۔ بہٕ وَنہٕ کیازِ، گرن منٛز تہِ دِیِو مجلس حسینی برگزار گژھنہٕ، تتھ چھُ وجہ۔ صادق آل محمد فرماوان، ییٚتٮ۪ن تہِ مجلس امام حسین برگزار گژھِ، ملائکۃ فوج ینزل و فوج یصعد، ملائکہ چھِ چھۄکہٕ والے وسان تہٕ کھسان اتھ جایہِ، وسان تہٕ کھسان، گژھان نٲزِل اتھ جایہِ، یتھ جایہِ۔ اللهم صل على محمد وعلى آل محمد وجل فرجهم۔ دوٚیِم حدیث، صادق آل محمدٕے فرماوان، دپان، اگر کُنہِ جایہِ ذکر ابا عبداللہ چلان آسہِ، امام حسینن ذکر چلان آسہِ، نفس المہموم فی ظلمنا تسبیح۔ اور زن یی نفرا، پتہٕ بیٚہہِ کوٗنس منٛز، أمِس آو نہٕ ودُن کینٛہہ۔ مزاج چھِ الگ الگ، مزاج چھِ الگ الگ، سارنٕے چھِنہٕ ہِہی مزاج کینٛہہ۔ وۄنۍ آو نفرا، أمِس آو نہٕ ودُن کینٛہہ، یہِ بیوٗٹھ کوٗنس منٛز، مگر أمۍ کوٚر ہاے یُتُے، نفس المہموم، سرد آہ کوٚڑُن، ہاے حسین، پھیوٗرُس، مگر ووٚدُن نہٕ کینٛہہ۔ امام جعفر صادق علیہ السلام فرماوان، سانہِ مجلسہِ منٛز فقط آہ کڑنُے یوت، آہ کڑنُے یوت، نفس المہموم فی ظلمنا تسبیح، أمِس چھُ خداوند کریم تسبیح پھرنٕکۍ ثواب عنایت کران۔ مےٚ دوٚپ، شاید آز کوٚر مےٚ تمہیٖدٕے یوت بیان، پنُن موضوع تُلہٕ بہٕ پگاہ یا کٲلۍ کٮ۪تھ پٮ۪ٹھ۔ کوٗشِش کرٕ پگاہ پٮ۪ٹھٕے۔ مگر مسلہٕ چھُ، عزادٲری کۭژاہ اہمیت چھےٚ، یتھ أسۍ اہمیت والان چھِ بۄن، یتھ أسۍ مۄلہٕ والان چھِ۔ ہا، وۄنۍ کیٛاہ گژھیو امہِ سۭتۍ؟ مرضی سۭتۍ کیٛاہ گژھیو؟ امام بارگاہن منٛز سمنہٕ سۭتۍ کیٛاہ گژھیو؟ ؤری کِس ؤریَس چھا یی کرُن؟ یہِ ؤنِو آیت اللہ خوئیَس، ییٚمِس رہبر انقلابس، ییٚمِس رہبر شہید بزرگوارس، ییٚمہِ سٕنٛدِ دۄکھس منٛز وُنہِ تہِ أسۍ دۄکھ لدٕے چھِ۔ أمۍ پنٕنۍ زندگی پوٗرٕ کٔر أتھۍ عزادٲری پٮ۪ٹھ۔ یہِ اوس دپان، بہٕ چھُس پننہِ زندگی ہُنٛد رزق تُلان اَمے دٲرِ پٮ۪ٹھ۔ رزق، سُہ رزقِ معنوی ٲسۍتن یا بیٚیہِ کانٛہہ رزق، بہٕ چھُس رزق تُلان اَمے دٲرِ پٮ۪ٹھ۔ أتی کٔرِو اندازٕ، نفرا اکھ چھُ، أمِس چھُ ناو ریان ابن شبیب۔ یہِ آو بخدمت حضرت امام رضا علیہ الصلوۃ والسلام۔ اَمہِ دۄہ چھُ گۄڈَے محرم، یِتھ پٲٹھۍ وٕنکیٚس چھُ گۄڈَے محرم۔ شبِ اکھ چھُ، گۄڈَے محرم چھُ۔ ریان ابن شبیب آو امام رضاہس نِش، کوٚرنس عرض۔ امامن ووٚننس، "یو ریانہ، ژےٚ چھےٚ یا پَے آز کُس شب چھُ؟" "جناب، اہن حظ، آز چھُ گۄڈَے محرم، ؤریُک نوٚو دۄہ، ؤریُک گۄڈٕنیُک دۄہ۔" دوٚپُس، "آ چھُ، مگر اہمیت چھےٚ نہٕ اَمِچ پَے کینٛہہ۔ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ حضرت زکریاہن دعا کوٚر خۄدایس تہٕ خۄداین سوٗز حضرت یحییٰ۔ ییٚمے دۄہ کوٚرنس حضرت یحییٰ عطا، گۄڈَے محرم۔" بیوٗٹھ۔ امام رضاہن فرموس، "ریان، وُنہِ چھے نہٕ ژےٚ پَے محرم تہٕ یِمن گۄڈٕنِکٮ۪ن 10 شبن ہٕنٛز اہمیت کیٛاہ چھےٚ؟" "جناب، تُہی ؤنِو، کیٛاہ اہمیت چھس؟" دوٚپنس، "اہمیت چھِ یہِ کہِ یہِ محرم اوس اسلام برونٛہہ تہِ یِوان ماننہٕ احترامُک رٮ۪تھ۔ یِم کٲفِر ٲسۍ نا، دورِ جہالیت، پتھ کالِکۍ لُکھ، تِم ٲسۍ نہٕ یتھ رٮ۪تس جنگ کران، جنگ ٲسۍ نہٕ کران کینٛہہ۔ وَيُحَرِّمُونَ فِيهِ الظُّلْمَ وَالْقِتَالَ، یتھ رٮ۪تس منٛز اوس ظُلم تہٕ قتل کرُن حرام۔" پتہٕ ووٚننس، "مگر مسلمانو کیٛاہ کوٚر؟ کانٛہہ آے بوٚرُکھ نہٕ، کانٛہہ واے بوٚرُکھ نہٕ، کانٛہہ پرواہ کوٚرُکھ نہٕ۔ مُسلمانو کوٚر ییٚتھۍ رٮ۪تس منٛز میون جد سید الشہداء شہید۔ میون جد حضرت امام حسین علیہ السلام، نبی سُنٛد نوٗرِ دیٖد، نوٗرِ نظر جناب زہرا سُنٛد، سُہ کوٚرُکھ ییٚتھۍ منٛز شہید۔ پتہٕ فرموو عجیب واقعہ امام رضا علیہ الصلوۃ والسلام، دوٚپنس، ریحان، یابن شبیب، اے شبیب سٕنٛدۍ نیٚچوۍ، ان کنت باکیا لشیء، اگر کُنہِ دۄہ دِلس پٮ۪ٹھ غُبارا ٲسی، گۄبرا ٲسی، پتہٕ دپکھ بہٕ ودٕ ہا۔ کُنہِ دۄہ چھُ لگان دکہٕ انسانس، پتہٕ پھُٹان دِل، دپان بہٕ ودٕ ہا آز۔ کُنہِ ساتہٕ چھُس کانٛہہ مُشکِلا یِوان، ذٲتی مُشکِل یِوان پیش، ذٲتی۔ پتہٕ دپان انسان، بہٕ ودٕ ہا، بہٕ ودٕ ہا۔ کُنہِ ساتہٕ چھُس دھوکہٕ لگان کُنہِ جایہِ، کارس منٛز، تجارتس منٛز، مکاسب، کُنہِ تہِ جایہِ۔ پتہٕ دپان انسان، بہٕ ودٕ ہا، أچھن وسان اوٚش۔ بوٗزِو، امام رضا فرماونس، یابن شبیب، اے شبیب سٕنٛدۍ نیٚچوۍ، ان کنت باکیا لشیء، اگر کُنہِ تہِ پٮ۪ٹھ کُنہِ دۄہ ودُن ٲسی، کُنہِ تہِ پٮ۪ٹھ ودُن ٲسی، کُنہِ تہِ پٮ۪ٹھ ودُن ٲسی، فابک للحسین، نیت کر امام حسینٕنۍ۔ وٕچھ، اتھ کۭژاہ چھِ اہمیت۔ ژےٚ اگر کُنہِ تہِ پٮ۪ٹھ ودُن ٲسی، ژٕ وَد امام حسین سٕے پٮ۪ٹھ۔ ژےٚ چھُے وَدُنُے، أچھو منٛز چھُے اوٚش ترٛاونُے، مگر نیت کر سید الشہداہس پٮ۪ٹھ۔ یُس أچھو منٛز، چانہِ تہٕ میانہِ أچھو منٛز یہِ اوٚش وسان چھُ نا، اتھ چھُ قدر قیمت واریاہ زیادٕ۔ اتھ ہیٚکہِ نہٕ کانٛہہ پگاہ قۭمتھ دِتھ، فقط امام حسین پانے۔ اتھ ہیٚکہِ نہٕ پگاہ مۄل عطا کٕہٕنۍ تہِ کٔرِتھ، فقط سید الشہداء پانے۔ پتہٕ دوٚپنس، میانہِ دوستہٕ ریانہٕ، فإنه ذبح كما يذبح الكبش۔ میون جد امام حسین آو تِتھ پٲٹھۍ مارنہٕ، جانور تہِ چھُنہٕ تِتھ پٲٹھۍ یِوان مارنہٕ۔ اگر جانور تہِ مارُن آسہِ، تٔمِس چھُ گۄڈٕ یِوان ترٛیش دِنہٕ۔ جانور تہِ چھُنہٕ پٲٹھۍ مارنہٕ۔ حالانکہِ ییٚلہِ أسۍ وۄنۍ گۄڈَے محرم دروازٕ ترٛوو یَلہٕ، فرشِ عزا بِچھوو، اہمیت وٕچھِو تُہۍ ییٚمہِ مجلس ہٕنٛز کۭژاہ چھےٚ، کۭژاہ چھےٚ، کۭژاہ چھےٚ، مٲلِس ماجہِ ہُنٛد حق کوٗتاہ چھُ۔ خۄداے تعالیٰ ہن فرموو، اُف تہِ کٔرۍزیو نہٕ۔ اگر مول یا موج کینٛہہ ونیو، اُف تہِ کٔرۍزیو نہٕ، اُف تہِ کٔرۍزیو نہٕ واپس۔ اگر مول موج کٲفِر تہِ آسہِ، واپس ؤنۍزیوکھ نہٕ، تو پتہٕ تہِ چھو مٲلِس ماجہِ ہٕنٛز خدمت کرٕنۍ۔ یہِ چھِ مٲلِس ماجہِ ہٕنٛز اہمیت۔ دوٚپُس، یا رسول اللہ، مٲلِس ماجہِ ہٕنٛز اہمیت کیٛاہ چھےٚ؟ دوٚپُن، یُتُے زٲنِو کہِ مول موج چھُ چون جنت تہٕ جہنم تہِ۔ کٔرتھس خدمت تہٕ جنت، کٔرتھس نہٕ تہٕ جہنم۔ مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ چھُ اکھ حقا اکھ شیعس پٮ۪ٹھ، مومنس پٮ۪ٹھ، سُہ گوٚو حقِ اہلِ بیت۔ سُہ گوٚو حقِ۔ یہِ حق مٲلِس ماجہِ ہُنٛد چھُ، امہِ کھۄتہٕ واریاہ تھوٚد گنہٕ حقا چھُ، سُہ گوٚو حقِ اہلِ بیت۔ تمہِ کھۄتہٕ تھوٚد حقا چھُنہٕ کٕہٕنۍ تہِ۔ لہذا کۭتہن آسن کامہِ وٕنکیٚنس، کامہِ ترٛایہِ اَسہِ، أسۍ وٲتۍ یوکُن۔ پٔرِو اکھ صلوات اکھ۔ بیٛاکھ صلوات۔ آیت اللہ مرعشی، مرعشی نجفی، تٔمۍ ٲس پنٕنۍ رُمال تھٲومٕژ أتھۍ۔ پتہٕ اوسُن ووٚنمُت، ییٚلہِ بہٕ مرٕ، یہِ رُمال گژھِ مےٚ سۭتۍ گژھٕنۍ دفن۔ یہِ رُمال گژھِ میٲنِس کفنس سۭتۍ لگٕنۍ۔ ہتا تٔمِس کٔرمٕژ وصیت، جاے نماز، یتھ پٮ۪ٹھ پننہِ پوٗرٕ زندگی نماز پران اوسُس، سۄ جاے نماز تہِ گژھِ مے سۭتۍ وسٕنۍ۔ دوٚپمس، کیازِ؟ دوٚپُن، مےٚ چھِ 60 ؤرین اتھ جاے نمازِ پٮ۪ٹھ نماز۔ کۄس نماز؟ نمازِ شب۔ گُزریو نفر 96 وُہر شاید، 96 اوس۔ 60 ؤرین پٔرٕن نمازِ شب اتھ جاے نمازِ پٮ۪ٹھ۔ گوٚو کٔژ وہرِ پٮ۪ٹھ سۄ نمازِ تہجد پٔرمٕژ؟ 16 وہرِ پٮ۪ٹھ۔ بیٚیہِ دوٚپُن، رُمال اکھ ترٛٲوزیوم سیٖنس پٮ۪ٹھ سۭتۍ۔ دوٚپہس، اتھ رُمالہِ منٛز کیٛاہ چھُ یوٗتاہ؟ دوٚپنکھ، مےٚ ینہٕ پٮ۪ٹھ واز پرُن لوگ، مےٚ ینہٕ پٮ۪ٹھ امام حسینٕنۍ ذِکر کرٕنۍ لٲج، مےٚ ینہٕ پٮ۪ٹھ لُکھ ودناوٕنۍ لٲگۍ، بہٕ چھُس امے دَجہِ سۭتۍ پنُن اوٚش وۄتھراوان۔ بہٕ چھُس دپان، یِہوٚے دٔج گژھِ مےٚ پگاہ سرمایہِ نجات بنٕنۍ۔ یِہوٚے رُمال گژھِ مےٚ سرمایہِ نجات بنٕنۍ۔ یِہوٚے رُمال ترٛٲوزیو مےٚ پگاہ سۭتۍ۔ أتی کٔرِو انداز، کۭژاہ اہمیت چھِ یِمن مجالسن۔ آیت اللہ بروجردی، رحمتہ اللہ علیہ۔ یتھ زمانس منٛز آیت اللہ بروجردی اوس، تتھ زمانس منٛز تٔمۍ سٕنٛدِ کھۄتہٕ اوس نہٕ مجتہد تیوٗتاہ کٕہٕنۍ تہِ، ییٚمِس ییٖتیٛاہ ؤکیٖل آسن، ییٖتیٛاہ آیت اللہ بروجردیس ؤکیٖل ٲسۍ۔ ساروی کھۄتہٕ ژٔرۍ ؤکیٖل ٲسۍ آیت اللہ بروجردیس تتھ زمانس منٛز تہِ۔ آیت اللہ بروجردیس کوٚرُن أچھن دود۔ ڈاکٹر ووٚنُس آپریشن۔ دوٚپُن، نہ، گۄڈَے محرم چھُ پکان، 14ہمہِ پتہٕ کرو آپریشن۔ ڈاکٹر ووٚنُس، نہ، پرٛارُن چھُنہٕ کینٛہہ، اتہِ گژھِ زیادٕ أچھن گاش کم، پتہٕ کیٛاہ کرٕ؟ ییٚلہِ 14ہمہِ پتہٕ آو، آیت اللہ بروجردی ووت ڈاکٹرس نِش، اتہِ وُچھ، کوٚرُس ڈاکٹرن نَیہِ سرٕ وۄنۍ ٹیسٹ۔ دوٚپنس، وۄنۍ چھا پَے ژےٚ کوٗتاہ نۄقصان أچھن وۄنۍ ووتمُت؟ ییٚلہِ ٹیسٹ گوٚو، دوٚپنس، آغا، ژےٚ چھی أچھن واپس گاش آمُت۔ ژٕ کتھ ہسپتالس گوکھ؟ ژٕ کتھ ڈپارٹمنٹس گوکھ؟ یہِ صحت یٲبی، یہِ گاش کتہِ اوٚنُتھ؟ آیت اللہ بروجردی ووٚنُس، تٔتی اوٚنُم سُہ گاش، ییٚتہِ سورُے دُنیا گاش لبان چھُ۔ تَمے دروازٕ پٮ۪ٹھ اوٚنُم گاش، ییٚتہِ بے زر ابوذر بنان چھِ۔ تَمے دروازٕ پٮ۪ٹھ لوٚبُم یہِ گاش، ییٚتہِ ملٲیِک، آسمانٕکۍ ملٲیِک تام نوٗر رٹان۔ بہٕ اوسُس امام حسینہِ مجلسہِ گوٚمُت۔ پتہٕ بیوٗٹھُس دروازس پٮ۪ٹھ۔ یِم عزادار یِوان تہٕ نیران ٲسۍ، تِہنٛدِ بدنہٕ پٮ۪ٹھ، یعنی پلو پٮ۪ٹھ یۄس خاک بۄن پٮ۪وان ٲس، یہِ خاک سۄمبرٲوٕم، سۄ تٔتھۍ بنووُم سۄرمہٕ، لوگُم أچھن۔ یہِ گوٚو آیت اللہ بروجردی۔ یہِ چھا کانٛہہ لۄکٹُے مۄکٹُے جوان، دَپو، جذبات چھِس، جذبات چھِس۔ جذباتن منٛز ووٚن جوانن، جذبات چھُ، خوٗن چھُ گرم۔ آیت اللہ بروجردی۔ یہِ چھَنہٕ سہل کتھا، چھَنہٕ یہِ زیٚوِ پھِرُن آیت اللہ بروجردی کینٛہہ۔ پٔرِو اکھ صلوات۔ توے چھِ شٲعر لیکھان، چون در لحدم نکیر و منکر دیدند، یک یک همه اعضای من را بوییدند. دیدند ز من بوی حسین می‌آید، از آمدن خویش خجل گردیدند. ییٚلہِ پگاہ قبرِ منٛز بہٕ واتہٕ، ملٲیِک یِنم حساب ہینہِ، اکہِ اکہِ حساب ہٮ۪ن، پتہٕ وٕچھن میانٮ۪ن بندن چھِ امام حسیننہِ ودنٕچ مُشک یِوان، بوے یِوان، سیٖنہٕ پٮ۪ٹھ تہِ بوے یِوان، اتھو پٮ۪ٹھ تہِ بوے یِوان۔ ییٚمہِ زبٲنۍ مےٚ امام حسینن ذِکر کوٚر، تَمہِ زبٲنۍ پٮ۪ٹھ حسین سٕنٛز بوے یِوان۔ دیدند ز من بوی حسین می‌آید، از آمدن خویش خجل گردیدند. پتہٕ منٛدچھن ملٲیِک، أسۍ کیٛازِ آیہِ أمِس نِش حساب ہینہِ؟ أسۍ کیٛازِ آیہِ أمِس نِش حساب ہینہِ؟ آیت اللہ خویی مُتعلق چھُ یِوان لیکھنہٕ، حضرت آیت اللہ خویی ییٖتِس کالس لۄکٕٹۍ ٲسۍ، جوان ٲسۍ، وعلیکم السلام، وۄنۍ ٲسۍ یِم پرٲنی درس تدریٖسٕے انجام دِوان۔ پتہٕ تھوٚو أمۍ سٕنٛدِ ماجہِ نیاز کہِ یہِ بچہٕ گژھٮ۪م بچُن، بہٕ لاگہٕ أمِس پننہِ پوٗرٕ زندگی کرٛہُن۔ تۄہہِ آسیو وٕچھمُتُے آیت اللہ خوییَس اکثر کرٛہُن لٲگِتھ۔ اصلی ماتمی چھُ آیت اللہ خویی، ییٚمِس ؤری کِس ؤریَس کرٛہُنُے اوس آسان لٲگِتھ۔ پتہٕ آس پرٛژھنہٕ تہِ، ژےٚ کیٛازِ چھُے کرٛہُنُے کرٛہُنُے لٲگِتھ؟ دوٚپنکھ، بہٕ چھُس ماجہِ نیازے تھوٚومُت اَمے خٲطرٕ۔ بہٕ چھُس زامتُے أتی، بہٕ چھُس منٛگنَے آمُت أتی، بہٕ چھُس آمتُے أتی۔ موضوع چھُ کربلا کہِ تحریٖک پٮ۪ٹھ کینٛہہ سبق۔ آز ٲس ابتدا اَمِچ۔ یعنی تحریٖکِ کربلا کُس سبق چھِ اَسہِ ہیٚچھناوان؟ مُختٔلِف سبق۔ دۄن یا ژۄن درسن ہُنٛد کرٕ بہٕ ذِکِر۔ ژور چیٖز چھُ کربلا اَسہِ ہیٚچھناوان، ژور سبق چھُ اَسہِ کربلا دِوان۔ 9مِس محرمس تانٮ۪تھ کرٕ بہٕ یِہوٚے موضوع پکناونٕچ کوٗشِش برونٛہہ کُن، یا 8مِس محرمس تام یا 9مِس محرمس تام۔ کربلا چھُ اَسہِ سبق ہیٚچھناوان اَکہِ اَکہِ۔ امام حسینن وۄتھُن، امام حسینن بِہُن۔ آز کٔر مےٚ فقط عزادٲری ہٕنٛز اہمیت بیان۔ پگاہ تہِ وَنہٕ بہٕ گِریہس مُتعلقٕے واریاہ چیٖز، یِم نہٕ آز وَننہٕ آیہِ کِہیٖنۍ، کیٛازِ اَتھ چھِ اہمیت واریاہ زیادٕ۔ اَتھ منٛز چھُ اَسہِ اَکھ واقعہ اَکھ، ایرانس منٛز چھِ چوٗنٛکہِ یِتھۍ واقعہ واریاہ گٔمٕتۍ۔ اَکھ نفرا اوس، أمِس اوس ناو رسوٗلِ تُرک۔ رسوٗلِ تُرک۔ یِتھ پٲٹھۍ تۄہہِ ما آسیو بوٗزمُت، مےٚ اوس ناو ہیوٚتمُت اَکہِ دۄہ تٔمِس طیب سُنٛد، طیب حاج رضایی، یُس گۄڈٕ ژوٗر اوس، ڈکیٹ اوس۔ پتہٕ ووت تتھ مقامس کہِ امام خمینی تہِ آو پتہٕ تٔمۍ سٕنٛزِ قبرِ پٮ۪ٹھ، دوٚپنس، طیب، ژٕ گوکھ عاقبت بخیر، وۄنۍ کٔرۍ زِ ییٚمِس خُمینی سٕنٛدِ خٲطرٕ دُعا، بہٕ تہِ گژھٕ عاقبت بخیر گژھُن۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ نفرا، رسول تُرک۔ تُہۍ وٕچھِو، یِم مجالس کوٚت چھِ نفرس واتناوان۔ واریاہ زیادٕ اہمیت چھےٚ یِمن، واریاہ زیادٕ، واریاہ زیادٕ۔ یِم مجالس چھِ توٚت واتناوان، یوٚت نہٕ عام انسان ہیٚکہِ وٲتِتھ کِہیٖنۍ۔ رسول تُرک اوس اصفہانس منٛز روزان۔ تتہِ کوٚر پُلیٖسن تٔمِس سختی وغیرہ، ہُہ یہِ، دوٚپُن، ہے، وۄنۍ روٗد نہٕ اصفہان میانہِ خٲطرٕ سیف کینٛہہ، چوٗنٛکہِ یہِ اوس ژوٗر کران، یہِ اوس ڈاکہٕ تراوان، ڈکیٹ۔ اصفہان منٛز ژوٚل تہٕ ووت تہران، لٔجِن اتہِ بیٚیہِ کرٕنۍ سۄے کٲم۔ مگر کیٛاہ کرِ ہے، اصفہانس منٛز اوس أمِس چلان، یہِ اوس پتہٕ محرم یی ہے، سبیٖل لگایہِ ہے، بینر لگایہِ ہے، مگر تہران دوٚپ نہٕ أمِس سبیٖل لگاونہٕ کِہیٖنۍ، بینر لگاونہٕ کِہیٖنۍ۔ دوٚپُس، نہ، چانہِ اَتھٕچ ترٛیش نہٕ کینٛہہ، چانہِ اَتھُک بینر نہٕ کینٛہہ۔ دوٚپُکھ، کیٛاہ، مےٚ کیٛاہ گۄناہ کوٚر؟ ژوٗر۔ چانہِ اَتھُک ہٮ۪کو نہٕ أسۍ رٔٹِتھ کِہیٖنۍ تہِ۔ دوٚپ، مےٚ چھِ پنٕنۍ پوٗرٕ زندگی أتی کٔرمٕژ، مےٚ چھُنہٕ اَمہِ ورٲے دِل قرارس لگان کِہیٖنۍ۔ دوٚپُس، نہ، کوٚڑُکھ نٮ۪بر۔ پتہٕ دوٚپنکھ، ٹھیٖک چھُ، مےٚ مہٕ کٔڑِو اَنٛد ہٮ۪تھ نٮ۪بر کینٛہہ، مےٚ دِیِو توتہِ دروازس نِش بیٚہنہٕ، مےٚ دِیِو توتہِ دروازس نِش بیٚہنہٕ۔ دوٚپُس، نہ، اَتھ لایق تہِ چھُکھ نہٕ ژٕ کِہیٖنۍ۔ کوٚڑُکھ نٮ۪بر۔ ییٚلہِ وۄنۍ اَتہِ نٮ۪بر کوٚڑُکھ، یُس بانی مجلس اوس اَمیُک، یُس عالم اکھ، کیٛاہ تام چھُ أمۍ سُنٛد ناو لیوٗکھمُت یِمو، یان أمۍ یہِ رسول تُرک نٮ۪بر نیوٗ کٔڑِتھ، یہِ شوٚنٛگ، أمۍ وٕچھ خوابس منٛز کربلا برپا گژھان، أمۍ بانِیَن، یہِ مجلس یُس زیُٹھ اوس۔ اَتہِ وٕچھُن سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام۔ اَتہِ وٕچھُن استاد امام حسین۔ امام حسین کران شُکریہ أمِس بانی مجلسس، دوٚپُس، شُکریہ، ژٕ چھُکھ سانٮ۪ن عزادارن خدمت کران، ژٕ چھُکھ سانٮ۪ن عزادارن واتان، یِہنٛدِ خٲطرٕ چھُکھ غذا، کھٮ۪ن چٮ۪ن، ترٛیش، سورُے چھُکھ دِوان، مگر میون دِل کوٚرُتھ آز رنجیٖدٕ، میون دِل کوٚرُتھ رنجیٖدٕ۔ أمۍ بانی مجلسن ووٚنُس، مےٚ کیٛاہ دِل کوٚر چون رنجیٖدٕ، میانہِ اَتھٕ کیٛاہ آو؟ دوٚپنَس، اَسہِ چھُ ہُتھ خۭمَس، یِم چھِ میٲنی خۭمہٕ سٲری، مگر اَکھ خۭمہ چھُ جناب زینب سُنٛد خۭمہٕ۔ اَتھ خۭمَس چھُ نیٚبرٕ کِنۍ اَکھ ہوٗن گٔنٛڈِتھ۔ چھُکھ وٕچھان؟ دوٚپنَس، آ، وٕچھان چھُس۔ اگر کانٛہہ وۄپَر اَپٲرۍ یِوان، یہِ ہوٗن چھُ وۄٹھ دِوان، یہِ چھُ ٹَو ٹَو کران۔ دوٚپنَس، آ۔ دوٚپنَس، ژےٚ چھے نظر پیٚمٕژ اصحابِ کہفن ہٕنٛدِس ہوٗنِس کُن؟ دوٚپنَس، آ، بوٗزمُت چھُ۔ دوٚپنَس، سُہ اوس ہوٗن، نجس جانور۔ مگر اصحابِ کہف، تِمن سۭتۍ درٛاو پۄہل، پۄہلِس پتہٕ پتہٕ درٛاو ہوٗن۔ یوٚت ہُم کھٔتۍ، سُہ پۄہل تہِ کھوٚت توٚتُے، ہوٗن تہِ کھوٚت توٚتُے۔ ییٚلہِ پگاہ جنتس اصحابِ کہف اژن، پۄہل تہِ اژِ تِمن پتہٕ پتہٕ، بیٚیہِ کُس اژٮ۪کھ؟ ہوٗن تہِ اژٮ۪کھ پتہٕ پتہٕ۔ دوٚپُس، اَسہِ تہِ چھُ اکھ ہوٗنا اکھ نیٚبرٕ کنہِ گٔنٛڈِتھ، خیمن نیٚبرٕ کنہِ رٲچھ۔ یہِ ژھُنتن ژےٚ امام بارٕ منٛز نٮ۪بر کٔڑِتھ۔ یہِ اوسُے ونٲنی مےٚ تھٲیتو أتی ہیرٕ پٲیِس پٮ۪ٹھ۔ یہِ اوس نہٕ زانٛہہ باران، پوٚز تہِ اوس تی، رسولِ تُرکس اوس عادت، سُہ اوس نہٕ امام بارٕ اندر اژان زٕے، دپان اوس، بہٕ چھُس نہٕ اتھ لایق کینٛہہ، بہٕ گوٚژھ أتی برٛانٛدسٕے پٮ۪ٹھ بِہُن۔ دوٚپُس، یہِ اوس ہمیشہِ برٛانٛدسٕے پٮ۪ٹھ بیٚہوان۔ اگر آز تہِ برٛانٛدسٕے پٮ۪ٹھ بیچھیو، تۄہہِ کُس حرج اوس، دیٖزیوس برٛانٛدسٕے پٮ۪ٹھ بیٚہنہٕ۔ تۄہہِ ژھُنوُن سانہِ برٛانٛدٕ پٮ۪ٹھُک ہوٗن نٮ۪بر کٔڑِتھ۔ دَپان، یہِ بانی مجلس یُس اوس، صاحبِ مجلس، یہِ گوٚو ہُشار۔ عجیٖب نَٹھ ژایہِ۔ ووٚتھ، أنِن باقٕے تمام دوس ووس یِم بُلٲوِتھ، أمۍ امام بارگاہٕکۍ زِٹھۍ أنِن بُلٲوِتھ، گٔے أمِس رسولِ تُرکس گرٕ۔ تَتہِ اوٚنُکھ یہِ رسولِ تُرک واپس۔ دوٚپُس، ژٕ اَژ وۄنۍ مجلسہِ منٛز۔ دوٚپنَکھ، نہ، بہٕ چھُس نہٕ اَتھ لایق۔ دوٚپُن، نہ، ژٕ چھُکھ اَتھ لایق۔ دوٚپُس، تۄہے بہٕ نٮ۪بر کوٚڑوس، وۄنۍ چھُہوم اورَے زارٕ پار کران۔ دوٚپُس، ژےٚ ما چھے پَے امام حسینن کیٛاہ ووٚنُے؟ دوٚپُس، کیٛاہ؟ دوٚپُس، اَسہِ وٕچھ خوابس منٛز کربلا برپا، خۭمہٕ برپا، نیٚبرٕ کنہِ اکھ ہوٗن اکھ گٔنٛڈِتھ دوٗر۔ امام حسین ووٚن، یہِ اوس سانہِ برٕ پٮ۪ٹھُک ہوٗن، یہِ کیٛازِ کوٚڑوٕ نٮ۪بر؟ پتھر پیوٚو یہِ رسولِ تُرک، اتہِ یۄس خاکہ ٲس، سۄ تُجِن مٕژھٕن پننِس روحس۔ دوٚپُن، پانہ مےٚ ٲس پَے امام حسین زانی نہٕ مےٚ۔ مےٚ کتہِ ٲس پَے کہِ بہٕ اوسُس امام حسین مجلس نیٚبرٕ کنہِ آسان یِمن ہیرٕ پانہِ پٮ۪ٹھ بِہِتھ۔ مےٚ ٲسا یہِ پَے کہِ امام حسین چھُ مےٚ پٮ۪ٹھ نظرِ کرم ترٛوومُت؟ یا حسین، اسہِ چھا پَے أسۍ چھِنہٕ یتھ دٲیرس لایق؟ توتہِ کرو أسۍ سۄے نظر۔ چانہِ بر پٮ۪ٹھٕے غلام گۄرٲے محرم آو، امام بارگاہ ہُنٛد دروازٕ ترٛٲیِکھ یَلہٕ۔ پوٗرٕ ؤریَس کٔرِ گۄناہ، پوٗرٕ ؤریَس کٔرِ خطا، خطا کار، گۄناہ گار، شرمسار، پھُٹمٕتۍ، لوٗسمٕتۍ آیہِ بیٚیہِ ژےٚ برونٛہہ کنہِ بیٖٹھۍ دٲیرس منٛز۔ کیٛازِ اَسہِ چھِ پَے، یہِ چھُ توبٕچ مجلس، یہِ چھِ نجاتٕچ مجلس۔ سانٮ۪ن دادٮ۪ن چھُ ییٚتی دوا گژھان، سانٮ۪ن گۄناہن چھُ ییٚتی غفران گژھان۔ أسۍ پرٛژھو پننِس دِلس، دَپوس نا، یا حسین، ژےٚ کٔرٕتھ اکھ نظرِ کرما حضرت زہیر ابن قینس پٮ۪ٹھ، وٕچھ کوٚت بہٕ کھولتھن۔ ییٚمۍ ہۄرن ژےٚ ترٛیش رٔٹنَے، ییٚمۍ ہۄرن ژےٚ وَتھ بنٛد کٔرنَے، سُہ ہۄر کوٚت واتنوتھن؟ مولا، اَسہِ ما رٔٹٕے ترٛیش زانٛہہ؟ مولا، اَسہِ ما رٔٹٕے وَتھ زانٛہہ؟ أسۍ ٲسۍ پننٮ۪ن لۄکٹٮ۪ن لۄکٹٮ۪ن بچن ونان، نیٖرِو گٔژھِو بٲگرٲیِو امام حسینہِ ناوٕ ترٛیش۔ مولا، اَسہِ چھَنا یہِ پَے کہِ ژٕ بخشکھ اَسہِ پگاہ؟ ؤلِو، آز کرو عہد امام حسینس سۭتۍ۔ دَپس، مولا، چون جان لٔگۍ نَے ژےٚ، سون مال لٔگۍ نہٕ ژےٚ۔ منزل ہن منزل طے کران کران ووت امام حسین کربلا نزدیٖک۔ دپان دوٗرِ کوٚرُن نظر، حضرت عباسس ووٚنُن، عباس، مےٚ چھُ دوٗرِ کیٛاہ تام سیٲہی یِوان اَتھِ۔ حضرت عباس کھوٚت گُرِس پٮ۪ٹھ۔ یہِ اوس تَمہِ زمانُک طریٖقہ اکھ، اگر دوٗرِ آسہِ ہا کانٛہہ چیٖز وٕچھُن، گُرِس پٮ۪ٹھ ٲسۍ کھسان، اِستاد ٲسۍ زیٖنَس پٮ۪ٹھ روزان، پتہٕ ٲسۍ دِوان نظر۔ حضرت عباسن ووٚننس، مولا، یہِ چھَنہٕ سیٲہی کینٛہہ، یہِ چھُ لشکر پکان یوکُنٕے۔ گۄڈٕنیُک لشکر۔ کُس؟ اتھ کُس چھُ برونٛہہ برونٛہہ؟ اتھ چھُ سُہ برونٛہہ برونٛہہ اتھ لشکرس، یُس چانہِ تہٕ میانہِ نجاتُک سامان چھُ، حضرت حُر۔ مقابلہٕ آو امام حسینن، ترٲو نظر حُر سٕنٛدِس رویس کُن، وارٕ کٔرٕن نظر، مگر حُرن ہیوٚت کلام کرُن امام حسینس سۭتۍ۔ اتہِ وُچھ امام حسینن، حُر سٕنٛدۍ وُٹھ چھِ خۄشک گٔمٕتۍ۔ ہۄرس چھِ وُٹھن پٔتٕر لٔجمٕژ۔ دوٚپنس، ہۄر، تریشہِ ہوٚت چھُکھ، وَلہٕ بہٕ چاوَتھ تریش۔ ہۄر چووُن تریش۔ ہۄرٕ سُنٛد گُر چووُن تریش۔ ہۄرس یِم سۭتۍ ٲسۍ، امام حسینن چٲے تریش۔ أتھۍ منٛز عجیٖب منظرا، یعنی ییٚمۍ دُشمنن، یُس دُشمن پگاہ تریش رٹہِ امام حسینس، امام حسین چھُ تٔمۍ سٕے تریش چاوان۔ ییٚمۍ ہۄرن کھۄژنٲو تہٕ رجنٲو زینب کبریٰ۔ امام حسینس چھُنہٕ کانٛہہ گِلہٕ أمِس ہۄرٕ سُنٛد۔ وۄنۍ شبِ عاشورہ ووت، حضرت ہۄر سٕنٛز لۄکٕٹ کوٗرا چھےٚ، یہِ گٔے اچانک غٲب۔ لۄکٕٹ کوٗر، 4 ؤرِش، 5 ؤرِش کوٗر چھِ حضرت ہۄرس۔ یہِ گٔے اچانک غٲب۔ ییٚلہِ واپس آیہِ، یہِ حضرت ہۄرن ووٚننس، "کوٗر، ژٕ کتہِ ٲسٕکھ؟" دوٚپنس، "بابا، بہٕ گٔیَس ہُپٲرۍ ہُمن خۭمن کُن چکرس۔" دوٚپُس، "ژٕ کیٛازِ گٔیَکھ اور؟" دوٚپُس، "یِمو کیٛاہ گۄناہ کوٚرمُت بابا؟ یِمن ژےٚ تریش بنٛد چھے کٔرمٕژ، اَتہِ وٕچھ مےٚ پانسٕے ہِش لۄکٕٹ کوٗرا اکھ۔ میانہِ بابہٕ، تٔمِس کورِ وٲتۍ 3 دۄہ تریش چٮ۪نسٕے۔" پتھر پیوٚو ہۄر یہِ بوٗزِتھ۔ أمۍ کورِ ووٚننس، "بابا، مےٚ وَن، یِمو کیٛاہ چھُے ژےٚ روٚٹمُت، یِمو کیٛاہ چھُے ژےٚ کھیوٚمُت؟" حضرت ہۄر ہیوٚکُس نہٕ واپس کِہیٖنۍ تہِ ؤنِتھ۔ صبحِ عاشور پھوٚل، راتس چھُ حضرت ہۄرس اضطراب۔ صبحٲے ووٚنُس، "ہۄرا، پریشان کیٛازِ چھُکھ یوٗتاہ؟" دوٚپُن، "بہٕ چھُس پنُن پان لبان جنتس تہٕ جہنمس درمیان۔ اَکہِ اَندٕ چھُ فرزندِ فاطمہ زہرا۔" دپان حضرت ہۄر آو صبحٲے، پنُن غلام اوٚنُن سۭتۍ، دۄشوٕنۍ اتھن گٔنٛڈٕن رز۔ برونٛہہ کُن ووت امام حسینس، جُکیومُت، خستہٕ گوٚمُت۔ "مولا، أسۍ تہِ چھِ آمٕتۍ ہۄرٕ سٕنٛدِ پٲٹھۍ۔ ہلمن کیٛاہ چھِ گۄناہ اَسہِ؟ اَسہِ چھِ پَے خطا کار چھِ، اَسہِ چھِ پَے گۄناہ گار چھِ، اَسہِ چھِ پَے ژٕ بخشکھ اَسہِ مولا۔ اگر نہٕ امام بارس منٛز سٲنۍ گۄناہ یِن بخشنہٕ، پتہٕ کوٚت گژھو؟ پتہٕ کمن دروازن تہٕ ڈیڈٮ۪ن تل گژھو؟ میانہِ مولا، ژےٚ بخشُتھ حضرت ہۄرس، اَسہِ بخشکھ نا؟" دپان حضرت ہۄر آو جُکان جُکان امام حسینس برونٛہہ کنہِ۔ دوٚپنس، یا حسین، هل لی توبہ، توبہٕ چھا میانہِ خٲطرٕ؟ امام حسین دوٚپنس، ارفع رأسک یا شیخ، اے شیخ، پنُن سر تُل تھوٚد۔ اتہِ وُچھُن ہیوٚر، نٲدِم، پشیمان، گۄناہن پٮ۪ٹھ مُقصر گوٚمُت۔ امام حسین دوٚپنس، آ، چھُ توبہٕ ییٚتہِ نسن۔ مگر أنٛدرٕ بوٗز جناب زینبن کیٛاہ تام آوازا صُبحٲے۔ أمۍ ووٚن پننہِ کنیزِ حضرت فضہس، دپان أڑۍ ووٚنُس، دوٚپنس، فضہ، ژٕ وٕچھ نیٚبرٕ کِنۍ کۄس آو یہِ؟ فضہن دوٚپنس، زینب، یہِ چھُ آمُت ہیوٚر، پشیمان گوٚمُت، نٲدِم گوٚمُت، سٮ۪ٹھاہ پشتاوان پشتاوان۔ جناب زینب ووٚنُس، ہیوٚر؟ دوٚپنس، آ۔ دوٚپنس، فضہ، نیر گژھ، ہیوٚرس ون جناب زہرا سٕنٛز کوٗر چھے سلام ونان۔ فضہ درٛایہِ وننس سلام۔ حضرت ہیوٚر ووٚتھ تھوٚد، دوٚپُن، خۄدایا، یہِ کیٛاہ چھُس بوزان؟ یہِ بوزنَے کُن موٗدُس نہٕ۔ ییٖژاہ غۄربت آیا جناب زہرا سٕنٛزن کورٮ۪ن۔ مےٚ چھِ آز جناب زینب سلام سوزان۔ دپان، صبحِ عاشور پھوٚل، حضرت ہیوٚر ییٚلہِ شہیٖد گوٚو، امام حسینن کوٚرُس وعدٕ پوٗرٕ۔ حضرت امام حسین ووتُس شاندس پٮ۪ٹھ، پانے چھُس خوٗن صاف کران، بُتھِ پٮ۪ٹھ چھُس گرد صاف کران۔ أسۍ کروس نا عرض، مولا، أسۍ آیہِ ودٕنہِ، مگر اَسہِ بوٗز ژےٚ تُلُتھن ہیوٚر سُنٛد بدن پانے، تٔمۍ سُنٛد خوٗن کوٚرُتھ پانے صاف، مگر ییٚلہِ ژٕ پانہٕ گوٚو ویسریوکھ، ژےٚ ما اوسُے کانٛہہ تَمہِ وِزِ یُس خوٗن صاف کرِ ہے؟ مولا، ییٚلہِ ژٕ پانہٕ گُرِ ویسریوکھ، تتہِ ما اوسُے کانٛہہ یُس ژےٚ بُتھِس گردٕ غُبار صاف کرِ ہے؟ اگر جناب زینبس موقعہٕ یی ہے دِنہٕ، سۄ وُچھِ ہے یِمن زخمن، سۄ کرِ ہے مرہم یِمن زخمن، سۄ چھلہِ ہے یہِ بُتھ، اتھ رویس تُلہِ ہے غُبار تھوٚد۔ مگر جناب زینبس آو نہٕ یہِ موقعہٕ دِنہٕ۔ بے گور و کفن ٲس امام حسینن لاش ڈولان، امام حسینن بدن ڈولان۔ تابہٕ تتھ سیٚکہِ پٮ۪ٹھ کانٛہہ اکھا آو نہٕ، ییٚمِس دفن کرِ ہے امام حسینس۔ کانٛہہ اکھا آو نہٕ، یُس کفن ولہِ ہے امام حسینس۔ کانٛہہ اکھا آو نہٕ، یُس ونہِ ہے، ہیو، یہِ کٔمۍ سُنٛد بدن ڈولان میدانِ کربلاہس منٛز؟ اے، یہِ رسولِ خداے سُنٛد نوٗرِ نظر چھُ، رسولِ خداے سُنٛد نوٗرِ دیٖد چھُ۔ دپان، کانٛہہ اکھا آو نہٕ، بلکہِ اکھ گُر سوارا آو، ییٚمِس بُتھِس پٮ۪ٹھ نقابا چھُ، یُس بۄن ووٚتھ، امام حسین بدن روٚٹُن نالہٕ مَتہِ۔ خبر یہِ کُس گُر سوارا آو میدانِ کربلا کُن۔ عزادارانِ حسین، بس أتی ترٛاو مجلس۔ دپان، وارٕ کٔر اسہِ نظر، اتہِ وُچھ مولا امیر المومنین پوترٕ امارٕ ووتمُت کربلا۔ امام حسین، زن مسافرے، ییٚلہِ وُچھِ ہے وتہِ پٮ۪ٹھ مٲلۍ ترٛوومُت ریشہِ۔ امام حسین اوس کربلا سٕنٛز دُعا۔ شیرِ خۄدا درٛاو۔ اتھ فرمانس میون جان قۄربان۔ ییٚلہِ ووت کربلا، شانس پٮ۪ٹھ آسٮ۪س بیوٗٹھمُت۔ پوٚتُر مالیو، چھا کانٛہہ پوٚتُر مولا یہِ سر یُس نہٕ پننہِ جایہِ تعظیٖم تھایہِ؟ کیٛاہ ووٚنُس شیرِ خۄدایَن؟ دوٚپنس حسین میانیو، چانے امار سوٚرگ درٛاسے حسین۔ بدلہ چھُ سخت تریٖن جملہٕ، تُہۍ ہیٚکِو نہٕ برداشت کٔرِتھ۔ کیٛاہ دوٚپنس؟ مورہکھ شو حسین میانہِ جان۔ اے حسین میانہِ مورہکھ، ترٛیش دِژ ہیا، وتہِ پٮ۪ٹھ زن فقیٖرو، وتہِ۔ حسین میانیو۔ بہٕ کمن کمن مصیبتن ودے پوٚترو۔ جنت ماتم سراے گٔیم حسین میانیو۔ اکھ ادٲیی چھم نہٕ گژھان واللہ۔ مورہکھ کورِ ماجہِ میانہِ جان۔ بوٗزُم دَپیٛاس شُمرس، شُمرو ییٚتہِ مَژوو مال۔ خنجرے حلقہٕ پٮ۪ٹھ تُل تٔمۍ خنجر۔ ییٚمہِ تھزرٕ پٮ۪ٹھ واتنٲوۍ مےٚ پننِس سینٹرس کُن۔ شُمرن دِژٕس پام، یا حسین، کیٛازِ منٛدچھان چھُکھ یتھ تھزرس پٮ۪ٹھ؟ اے شُمرا، کورِ مول چھُکھ نا؟ اے نظر کر، کیٛاہ کٔرِو بہٕ کُن؟ اے شُمرو، تِکیٛازِ چھَم دۄکھٕ لد جنابِ۔ اللہ اکبر، میانہِ خۄدایا۔ اما تٔمۍ کیٛاہ کوٚرُے؟ اَمے حال زٲلمن کوٚر یہِ سر جُدا۔ چون کینٛہہ بوٗزُن نہٕ التماس۔ یہِ بوٗزتھ گٔے۔